السلام علیکم ورحمۃ اللہ۔ اللہ۔ سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. الحمد لله. الحمد لله وكفى، والصلاة والسلام على عباده الذين اصطفى، سيما على سيدنا وسندنا وهادينا وحامينا ومولانا ونبينا وطبيب قلوبنا وجلاء أحزاننا وذهاب لهمومنا وغمومنا أبي القاسم محمد بن عبد الله، نور من نور الله. يا أيها المشتاقون بنور جماله، صلوا عليه وسلموا تسليما. اللهم صل وسلم على سيدنا وعلى آل سيدنا اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. مخلصانیم آمده در کوی تو، بهر الله از جمال روی تو. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. دست بگشا جانب زنبیل ما، آفرین بر همت بازوی تو. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. حسن یوسف جان شد سان قحط، آمدیم از قحط ما همسوی تو. اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا علی یا رویہِ تو یا مویہِ تو۔ اللهم صل وسلم على سيدنا اللہ اللہ تجلی انوار، از چھُ معراج احمد مختار۔ اللهم صل وسلم على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وبارك وسلم عليه. اللهم صل على سيدنا ومولانا محمد وآله وصحبه وأبلغه ما أقوله في أهل بيته وذريته بما تقر به عينه بعدد كل داء ودواء وبعدد كل علة ومرض وشفاء. فيا معشر المسلمين، قال الله تبارك وتعالى في الفرقان المجيد وهو أصدق القائلين وقوله الحق. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى، أقصى الذي باركنا حوله لنريه من آياتنا إنه هو السميع البصير. آمنت بالله، صدق الله العلي العظيم. اللهم اجعل القرآن العظيم ربيعا لقلوبنا وشفاء لصدورنا وجلاء لأحزاننا وذهابا لهمومنا وغمومنا وفي الجنة نعيما ومن النار سترا وحجابا. وآخر دعوانا الحمد لله رب العالمين. تمام تعریف، حمد و ثنا، مجد و بزرگی، برتری تہٕ بہتری، سروری تہٕ سرفرٲزی، بے ہمتٲیی تہٕ کبریٲیی، اتھ لایق چھُ حی و قیوم، دانا و بینا، از ہمہ عیوب منزہ، از جمیع شرکت غیر در ذات و صفات مبرا، جل و علا، جناب عالی، احدیت و صمدیت مآب، ذات ذی جود، ذات پاک حضرت بیٚیہِ سٕنٛدِ توحید کہِ اقرار پتہٕ مزکا تہٕ معنبر، یِمن نوٗر خانن منٛز وٕنکیٚنس بِہِتھ وَچھ نوٗر سٔرۍ کرن وٲلۍ، سٲنۍ وَچھ مُشکاون وٲلۍ، مشامِ جان معطر کرن وٲلۍ، سانٮ۪ن آمہ چشمن گاش انن وٲلۍ، رنگ رنگ گُل تہٕ گُلزار پھٔلراون وٲلۍ، یِروٕنٮ۪ن ناوَن تار دِوَن وٲلۍ، فلکہٕ کیو آوُلنیو منٛز کٔڑِتھ بقہٕ کٮ۪ن بٹھٮ۪ن ہمکنار کرناون وٲلۍ، دُرر ہایہِ درود و سلام، یِمے وٲتِن چانہِ تہٕ میانہِ طرفہٕ بدربارِ پُر انوارِ حضرت ختمی مرتبت، بادشاہی نشانِ رسالت، سلطان اورنگ عنایت، حبیب کبریا، خواجہ دو سرا، زبدۃ الانبیاء، عمدۃ الاتقیاء، تاج سرِ اصفیاء، حضرت رسالت پناہ، حضرت نبوت دستگاہ، ماجہِ علت گناہ، سریرا راہی اللہ، احمد مجتبیٰ، جناب محمد رسول اللہ صلی اللہ علیہ وآلہ وسلم۔ عزیز بزرگو، تمہید کرٕ نہٕ بہٕ کانٛہہ بیان، کیازِ تمہید چھُ طولٲنی آسان۔ دپان، حکایت بود بے پایاں بہ خاموشی ادا کردم۔ کُنہِ ساتہٕ چھِ حکایت آسان واریاہ زیٖٹھ، کُنہِ ساتہٕ چھِ ژھۄپَے آسان کرٕنۍ، کیازِ کینٛژن لفظ، کینٛژن حقٲیقن چھُنہٕ تیوٗت بِتُر آسان کینٛہہ۔ لفظن چھُنہٕ تیوٗت بِتُر آسان کینٛہہ کہِ تِمن حقیٖقتن کرن کۄم پننٮ۪ن جامن منٛز۔ توے پیوٚو پروردگارس تہِ ونُن، فَأَوْحَىٰ إِلَىٰ عَبْدِهِ مَا أَوْحَىٰ۔ تتہِ کٔرٕن پننِس بندس سۄے وحی یۄس کرٕنۍ ٲسٕس۔ یۄس کرٕنۍ ٲسٕس۔ بہٕ چھُس اکثر ونان، مٔنٛزۍ مٔنٛزۍ چھُس لیکھان کینٛہہ، پننہِ آیہِ چھُس طبع آزمٲیی، بیکلٲیی چھُس کران۔ مےٚ چھُ أکِس جایہِ لیوٗکھمُت، اچھرن چھُوا تیوٗتاہ بِتُر؟ اچھرو اوٚنُم اصلس تہِ کھوٚر۔ چھُم زانوُن باوَے بہٕ کیٛاہ، جانان مرے از نتہٕ پگاہ۔ حضرت رومی فرماوان رحمت اللہ علیہ، فرماوان، اے خدا، بنمد جارا آن مقام، میانہِ دَیہِ، میون زُو نِتن تتھ مقامس پٮ۪ٹھ کہِ بے سخن اندر آن روید کلام، ییٚتہِ بہٕ کتھو ورٲے کتھٕ کرٕ ہا۔ معراجٕچ حکایت چھِ سۄ حکایت یۄس زن قرآن مجیدن تہِ فگریٹو لینگویج منٛز، تمثیل چہِ زبانہِ منٛز بیان کٔرمٕژ۔ بہر صورت، أسۍ آیہِ سٲری یوٚتتھس سٔمِتھ یتھ بُکے عالیہس منٛز، ییٚتہِ چھُ تشریف تھٲوِتھ اوے نازنیٖنِ حضرت رسول اکرم۔ بہٕ چھُس پٮ۪ٹھَے بانہٕ گۄڈٕنٮ۪تھ مویہِ اقدس کِس سایس تل یتھ جماعتس دعا کران، پروردگارا، اورٕ I دٲدۍ لگ، از کر سانٮ۪ن بدنن شفاعت۔ ربا، أسۍ چھِ پریشان، مولا اشخاص پریشان۔ ربا، یہِ چھُ حق۔ أسۍ آیہِ گۄناہن وادِ۔ از کٔرۍ زِ مغفرتٕچ جامہٕ۔ مےٚ چھِ نظر پٮ۪وان، یتھ مجلسہِ منٛز چھُ کورِ مٲلۍ تہِ۔ خدایا، کورِ مالٮ۪ن پردٕ۔ مےٚ چھِ نظر پٮ۪وان، ییٚتہِ چھِ سفید موج تہِ۔ پروردگارا، وقتِ پیٖری اندر۔ پروردگارا، جوانو، بہٕ کرہو دعا۔ خبر میون مالیا تُہُنٛد آمیٖن کٔرِتھ قبوٗل۔ ربا، یُس یتھ نوٗر خانس منٛز ہدایتُک گاش ژھانٛڈان، معرفتٕچ تشنگی ہٮ۪تھ آو، پروردگارا، تس تس کر عطا۔ دیدۂ ما لایقِ دیدار کن، سینۂ ما لایقِ اسرار کن۔ بہر صورت عزیزو، یہِ چھُ دِل وَنان، بہٕ کَرٕ دُعا بیٚیہِ۔ گٔژھِو، گٔژھِو وۄنۍ دُنیا آباد۔ ربا، یہِ جماعت کَرو۔ ییٚمہِ سُنٛد مویہِ پاک ییٚتہِ چھُ۔ ییٚمہِ سُنٛد مویہِ پاک ییٚتہِ چھُ۔ وٲنٛسہِ منٛز اَکی لَٹہِ۔ در خوابٕے صحیح۔ پروردگارا، کر تٔمۍ سُنٛد جمالِ جہاں آرا۔ کر تٔمۍ سُنٛد دیٖدار۔ عزیزو، مےٚ پٔر قرآنِ مجیدٕچ سورہ اسراء ہٕچ آیت۔ اتھ چھُ سورہ بنی اسرائیل تہِ ونان۔ اسرا چھُ دپان راتھ کیُتھ سفر کرنس۔ کیٛاہ؟ عربی زبٲنہِ منٛز چھِ زٕ لفظ، اکھ چھُ سیر، بیٛاکھ چھُ اسرا۔ سیر چھِ دپان علماء لغت، یہِ گوٚو دۄہلہِ سفر کرُن۔ دۄہلہِ ہٕنٛدِس سفرس کیٛاہ چھِ دپان؟ دۄشوے لفظ چھِ قرآنس منٛز، سیر تہِ تہٕ سیروا فی الارض۔ زٔمیٖنس منٛز کٔرِو سٲر۔ یہِ گوٚو دۄہلہِ اورٕ یورٕ پکُن ٹِکُن۔ بیٛاکھ گوٚو اسرا۔ اسرا گوٚو راتھ کیُتھ پکُن۔ کیٛاہ؟ پروردگار عالمین چھُ یتھ آیتِ بینہس منٛز کس تامتھ معشوق سُنٛد راتھ کیُتھ پکنُک تذکرٕ کران۔ راتھ کیُتھ سفر کرنُک۔ امے رٲژ ہٕنٛدِ سفرٕ کہِ حوالہٕ چھُ فرماوان، پَر بڑِ قرآن، اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ سبحان الذی اسری بعبدہ لیلا من المسجد الحرام۔ وَن سبحان۔ پاک چھُ۔ الذی۔ سُہ ذات۔ ییٚمۍ ذاتن۔ اسریٰ۔ راتھ کیُتھ۔ سٲر کرنو۔ بعبدہ۔ پنُن بندٕ۔ کیٛاہ؟ بندٕ نہٕ۔ بعبدہ۔ پنُن بندٕ۔ لیلاً، راتھ کیُتھ۔ ژٕ دَپکھ اسریٰ تہِ گوٚو راتھ کیُتھ سفر۔ کیٛاہ؟ تیٚلہِ کیٛازِ ووٚنُن پتہٕ بیٚیہِ لیلاً راتھ کیُتھ؟ مفسرین کرام چھِ دپان، ییٚلہِ یہِ لیلاً ظرفِ زمان منصوب آسہِ، امیُک مطلب گوٚو قطعاً من اللیل، راتھ کیُتھ کرنووُن سفر لیلاً، مگر رٲژ ہٕنٛدِس بِچِس منٛز۔ رٲژ ہٕنٛدِس ژِہِس منٛز۔ کیٛاہ؟ کرنووُن کیٛاہ؟ پنُن بندٕ۔ پنُن بندٕ۔ کیٛاہ؟ پنُن بندٕ۔ رٲژ ہٕنٛدِس کیٛاہ کرنووُن؟ سفر۔ کتہِ پٮ۪ٹھ؟ من المسجد الحرام۔ مسجد حرام پٮ۪ٹھ مسجد اقصاہس تام۔ تہٕ اللہ تعالیٰ چھُ اتھ آیتِ بینات منٛز گۄڈٕنیتھٕے دپان، سبحان، پاک چھُ خۄدا۔ کیٛاہ؟ سٲر کٔمۍ کوٚر؟ رسول خۄدا دپان، بہٕ چھُس پاک۔ بہٕ چھُس۔ سبوح گوٚو پاک۔ تسبیح گوٚو پٲکیٖزگی ہٕنٛز عمل۔ سبحان چھُ اَمہِ کُے مبالغُک صیغہٕ۔ یِتھ کٔنۍ رحم کرُن، رحمان گوٚو ایگزیجریشن کِس حدس تام، مبالغہٕ کِس حدس تام رحم کرُن۔ سبوح گوٚو پاک، سبحان گوٚو تیوٗتاہ پاک، ییٚمۍ سٕنٛز پٲکیٖزگی نہٕ تُہنٛدِس ذہنس منٛز یِتھٕے ہیٚکہِ۔ یعنی سُہ چھُ سٮ۪ٹھاہ پاک، تُہنٛدِ اِمکان تہٕ گُمان تہِ سٮ۪ٹھاہ پاک، تُہنٛدیو عقلی پیرایو کھۄتہٕ تہِ سٮ۪ٹھاہ پاک۔ تٔمی پاک خۄدایَن کرنوو پنُن بندٕ سٲر مسجد حرامہٕ پٮ۪ٹھٕ۔ یُتُے تام نہٕ کینٛہہ، پتہٕ ییٚلہِ سورہ نجم پٔرِو، پتہٕ کیٛاہ دپان شیخ سید عبدالقادر جیلانی؟ سُہ کران پیرافریزنگ اتھ، دپان اوٚتُے ہوت نہٕ کینٛہہ، من المسجد الحرام الی المسجد الاقصی الی السماوات العلی الی سدرۃ المنتہی الی قاب قوسین او ادنی ثم دنا فتدلی فکان قاب قوسین او ادنی۔ یہِ سورُے سفر۔ کیٛاہ؟ مگر کۭتِس کالس؟ لیلاً، رٲژ ہٕنٛدِس ژِہِس منٛز۔ یہِ ژیوٗہ کیٛاہ اوس؟ یتھ عٲرفن دوٚپ، دوٚپُن، زنجیر بھی ہلتی رہی، بستر بھی رہ گیا۔ کیٛاہ دوٚپُن؟ زنجیر بھی ہلتی رہی، ایک پل میں سرِ عرش گئے اور آئے محمد۔ یتھ شمس موج دوٚپ، دوٚپُن، وُنہِ اوس ہانکلہِ گوٗر گژھان۔ کتھ چھو تران فِکرِ؟ گویا یہِ سورُے سفر کوٚرُن طے، مگر دپان عقل چھنہٕ مانان۔ عقل چھِ دپان یہِ سفر کتہِ گژھِ طے؟ یِتسٕے برٛزِس منٛز۔ کیٛاہ؟ عقل چھِ دپان کتہِ طے؟ یِتسٕے برٛزِس منٛز۔ قرآنِ مجیٖد چھُ دپان اگرے تۄہہِ باسان چھُو أمِس معشوقس أہنٛدِ دٔسۍ گژھِ نہٕ یہِ طے، بفرضِ محال، کیٛازِ یِم ٲسۍ شک کران۔ قرآن چھُکھ تتٮ۪تھ تہِ دپان، افتمارون، تُہۍ چھِوا شک کران تتھ پٮ۪ٹھ یہِ وُچھ؟ مگر یِمن اوس شک کیٛاہ؟ ہے، چھا یہِ مُمکِن؟ مسجد حرام پٮ۪ٹھٕ پتہٕ آسمانہِ دُنیا، جنتن ہُنٛد سٲر، عقوبت جہنمین ہٕنٛز وٕچھِنۍ، تِم سٲری چیٖز وٕچھِنۍ، ستن آسمان ژھٔنڈِتھ یُن، افق الاولیٰ، کائنات چہِ أنٛدمہِ دٔنٛدرِ تامتھ واتُن، تتہِ پٮ۪ٹھ عالمِ خلق تہِ پتھ کُن ترٛاوُن، تتہِ پٮ۪ٹھ وقتِ سرمدیس کُن گژھُن۔ وقتِ سرمدیس۔ کیٛاہ؟ وقتس چھِ ترٛےٚ قٕسم۔ لیلن چھُس عرض کران رٲژ ہُنٛد برٛونٛز۔ کیٛاہ؟ رٲژ ہُنٛد برٛونٛز۔ یپٲرۍ چھُ رٲژ ہُنٛد برٛونٛز۔ ہۄپٲرۍ کیٛاہ چھُ؟ ترٛےٚ وقت چھُ ژھٔنڈِتھ نِوان رسوٗلِ خۄدا۔ اکھ وقتِ عصری۔ کیٛاہ؟ عصری۔ وقتس چھُ قرآنِ مجیدن ترٛےٚ قٕسم کٔرمٕتۍ۔ نبی پاکس چھُ لیلن، رٲژ ہٕنٛدِس برٛنٛزِس منٛز ترٛٮ۪شوٕنی وقتن کۄم گژھان۔ یہِ چھُ ترٛٮ۪شوٕنی وقتن۔ کٕم ترٛےٚ وقت چھُ قرآنن ؤنۍمٕتۍ؟ اگر کٲنٛسہِ سوال آسہِ، سانہِ مجلس چھُ اوپن فورم۔ بہٕ ہٮ۪مہٕ یِمن اجازت، اگر کٲنٛسہِ اشکال آسہِ، میانہِ کنہِ چھُ کلام اللہ، ییٚتھٕے ؤسۍزیو تھوٚد، مےٚ کٔرۍزیو۔ سبحان اللہ۔ Because it must be always a two-way traffic. یہِ گژھِ نہٕ یک طرفہ آسُن کینٛہہ۔ بے شک، بے شک، بے شک۔ قرآن کٔژ وقتن کٔژ قٕسم چھُ کران؟ اکھ چھُ دپان عصر۔ کیٛاہ؟ عصر۔ زمانہِ عصر۔ بیٛاکھ چھُ دپان زمانہِ دہر۔ بیٛاکھ چھُ دپان زمانہِ سرمد۔ زمانہِ عصر۔ زمانہِ دہر۔ زمانہِ سرمد۔ عصر کیٛاہ گوٚو؟ عصر گوٚو چون تہٕ میون وقت۔ کٲنٛسہِ چھُ 70 ؤری وٲنٛس، کٲنٛسہِ چھِ 60 ؤری وٲنٛس، یہِ کیٛاہ گوٚو؟ عصر۔ تَوَے دَپان پھلٲنۍ حظ خاکسار صٲب حظ چھُ مےٚ ہم عصر۔ یعنی یہِ چھُ میٲنِسٕے عصرس منٛز، میٲنِسٕے زمان۔ اِنسانَس چھا 70 ؤری وٲنٛس، 60 ؤری وٲنٛس، پَتہٕ ییٚلہِ مَران چھُ، پنٛنٮ۪ن ہم عصرن تہِ چھُ مٔشِتھ گژھان۔ کیٛاہ؟ کٔمِس چھُ آز یاد کھِرمہٕ کٕم ٲسۍ 200 ؤری برونٛٹھ؟ کٔمِس چھُ یاد 300 ؤری؟ مگر کانٛہہ چھُ تیُتھ تہِ آسان۔ کیٛاہ؟ سُہ چھُ آسان بیٚیِس عصرس منٛز، مگر 650 ؤری گٔژھِتھ تہِ چھُ زٲنہٕ شاہ صٲب اَسہِ یاد۔ ییٚلہِ یِمو میانہِ مسکنُک تعارُف دیُت، یِمو ووٚن صحیح زٲنہٕ الدیٖن ولی، چھُنہٕ مےٚ ہم عصر کینٛہہ، چھُنہٕ میانہِ عصرُک کینٛہہ، مگر کینٛہہ تام چھُن کوٚرمُت۔ وارٕ بوٗزِو۔ کیٛاہ؟ He has done something. کینٛہہ تام چھُن کوٚرمُت کہِ میٲنِس عصرس پٮ۪ٹھ تہِ چھَس کۄم۔ آز تہِ لوٗکن نکڑ گژھان۔ کیٛازِ؟ آز تہِ چھےٚ سانٮ۪ن دِلن پٮ۪ٹھ کۄم۔ زین الدین آن که مست عرفان بود، ساقی بزم پرستان بود۔ آز تہِ چھُ چاوُن۔ بلکہِ اکھ ہا دپان، خبر وۄنۍ ما گژھم بدل اندس کُن، دپان ہر سحر خورشید می‌ساید جبین بر در حضرت بابا زین الدین۔ دپان آفتابس شوٗبہِ۔ کیٛاہ؟ آفتابس شوٗبہِ۔ یہِ چھُ کٲفی تہٕ ووٚنُن پنُن کلام، دوٚپُن آفتابس شوٗبہِ۔ اگر گۄڈٕنیتھ نیرنہٕ برونٛٹھ خۄدایہِ سٕنٛدِس أمِس بندس سلام کرِ۔ وقتس پٮ۪ٹھ چھس کۄم، عصرس پٮ۪ٹھ چھس کۄم، کیٛاہ تام چھُ، کیٛاہ چھُن کوٚرمُت؟ والعصر ان الانسان لفی، عصرٕچ دٕرٕے، وقتٕچ دٕرٕے، انسان چھُ خسارس منٛز، مگر نہٕ تِم یِمو کیٛاہ تام کوٚر۔ کیٛاہ کوٚرُکھ؟ الا الذین وعملوا الصالحات وتواصوا وتواصوا۔ یُس حقس سۭتۍ ملحق گوٚو، حق مرِ نہٕ زانٛہہ۔ هرگز نمیرد آن که دلش زنده شد باشد، ثبت است بر جریدهٔ عالم دوام ما۔ یہِ مرِ نہٕ، یہِ مرِ نہٕ زانٛہہ۔ گویا فکرِ طور یہِ گوٚو عصر۔ کیٛاہ؟ عصر۔ عصر۔ وۄنۍ گوٚو عصر چھُ مۄکلان، میٲنۍ 70 ؤری تہِ مۄکلے، مگر تٔمۍ سُنٛد عصر چھُ تیٚلہِ تہِ قٲیِم روزان، یُس یِمن ژورن چیٖزن منٛز ییٚمۍ عمل کٔرمٕژ آسہِ۔ آمنوا، عملوا، وغیرہ وغیرہ۔ یہِ گوٚو عصر۔ کیٛاہ؟ عصر۔ عصر۔ کیٛاہ گوٚو؟ عصر۔ بیٛاکھ گوٚو دہر۔ کیٛاہ؟ دہر۔ اتھ مُتعلِق چھُ قرآنس منٛز سورے، سورہ دہر۔ کیٛاہ؟ خدا دپان، هل أتى على الإنسان حين من الدهر لم يكن شيئا مذكورا۔ دپان، ؤنِو، انسانس آو نا دہرس منٛز اکھ برٛونٛزا؟ کیٛاہ؟ مےٚ باسان، تنگ ما گٔیو؟ انسانس آو دہرس منٛز اکھ برٛونٛزا۔ تیُتھ ییٚمہِ ساتہٕ نہٕ یہِ ناو ہیوٚن لایق چیٖزٕے اوس۔ کیٛاہ؟ مگر چھُ یہِ دہر۔ بہٕ تارٕ تۄہہِ یِتھ کٔنۍ فِکرِ دہر کیٛاہ گوٚو۔ اصل گوٚو، ییٚکیٛاہ چھُنہ ٹِک ٹِک گژھان گرِ، مِنٹ مِنٹ چھُ بدلان۔ کیٛاہ؟ یہِ گوٚو اصل۔ گنٹہٕ، 2 گنٹہٕ، دۄہ راتھ، 24 گنٹہٕ، یہِ کیٛاہ گوٚو؟ گنٹو سۭتۍ بنان رٮ۪تھ، یہِ کیٛاہ گوٚو؟ رٮ۪تو سۭتۍ بنان ؤری، یہِ کیٛاہ گوٚو؟ مگر دہر کیٛاہ گوٚو؟ دہر گوٚو ییٚتہِ دۄہ تہٕ راتھ کلہٕ وٲرۍ اوٗرۍ گژھان چھِ۔ گٔر نیٖتُہن سیکنڈ سیکنڈ عصر، سٲرٕے گٔر نیٖتُہن دہر۔ کیٛاہ؟ سٲرٕے گٔر نیٖتُہن دہر۔ مٲنۍ تو دٔریاو چھُ پکان۔ وۄنۍ کِتھ کٔنۍ سمجھاوہو بہٕ تۄہہِ یہِ علمِ کلامس منٛز تُہۍ وٕچھِو۔ دٔریاوس چھُ آب پکان بِرٛنٛزِ بِرٛنٛزِ برونٛٹھ برونٛٹھ۔ پکوُن آب گوٚو عصر۔ یُس آب بدلان چھُ پٔہر پتہٕ پٔہر، سُہ گوٚو، سورُے دٔریاو گوٚو دہر۔ سورُے دٔریاو گوٚو۔ نبی پاکس اتھ برٛنٛزس منٛز، لایلمس منٛز، تٔمِس گوٚو نہٕ عصرٕے ہوت قوبوٗ کینٛہہ، تس گوٚو دہر تہِ قوبوٗ۔ سبحان اللہ۔ فی الحال چھُ گۄڈٕنیتھ، گۄڈٕ چھِ اذانٕے، یہِ ہسا یہِ، انشاءاللہ مقدم۔ گۄڈٕ کَرن یِم اذان ادا۔ تہٕ مےٚ چھُ وننہٕ آمُت، انشاءاللہ نمازِ ظہر آسہِ یہِ 2 بجے، انشاءاللہ تَمہِ برونٛٹھٕے برونٛٹھٕے کرو اختتام کرنٕچ کوٗشِش۔ بسم اللہ۔ سۄنت تھٲیزیو پتہٕ پرنَے، انشاءاللہ سۄنت پرو ٲخرس پٮ۪ٹھ، سۄنتہٕ خٲطرٕ دِمو وقت انشاءاللہ۔ اللہ۔ اللہ۔ وارزقنا شفاعته يوم القيامة إنك لا تخلف الميعاد برحمتك يا أرحم الراحمين. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد الأقصى. پاک چھُ سُہ ذات ییٚمۍ اسرا کرنو، رات کیُتھ سفر کرنو، بعبدہ، پنُن بندٕ، لیلاً، رٲژ ہٕنٛدِس برٛنٛجِس منٛز۔ بہٕ اوسُس یِہوٚے لیلاً ونان۔ رٲژ ہُنٛد، اتھ رٲژ ہٕنٛدِس برٛنٛجِس منٛز، امہِ چہِ کۄمہِ منٛز کیٛاہ کیٛاہ اوٚن خۄدایَن؟ عصر تہِ اوٚن۔ کیٛاہ؟ عصر تہِ اوٚنُن۔ بیٛاکھ کیٛاہ گوٚو؟ دہر۔ دَپتو کروڑ بٔدۍ عصر ییٚلہِ جمع گژھن، تیٚلہِ چھُ دہر بنان۔ کیٛاہ؟ خۄدا دَپان دہر کیٛاہ؟ دَپان دہر گوٚو فرشتن ہُنٛد اکھ دۄہ۔ تُہنٛدۍ 50,000 ؤری۔ فرشتن ہُنٛد، سورہ معارجس منٛز، کان مقدارہ 50,000 سنہ۔ خۄدایہِ سٕنٛدِ اکہِ دۄہُک مقدار، سُہ چھُ تُہنٛدٮ۪ن دُنیہکٮ۪ن 50,000 ؤرین۔ یہِ گوٚو دہر۔ یہِ گوٚو۔ ییٚلہِ معراجس کھوٚت محمد رسول اللہ، عصر تہِ گوٚو قبوٗل، دہر تہِ گوٚو قبوٗل۔ تہِ دَپہو بہٕ، تہِ کیٛاہ گوٚو قبوٗل گژھُن؟ بوٗزِو، أکِس پٔہرَس ترٛٲیِو معراج عالمٕچ کَتھ پٔتۍ، أکِس پٔہرَس تھٲیِو بُلندی پٮ۪ٹھ۔ بہٕ دَپہو تۄہہِ، قرآنِ مجیٖد چھُ اَسہِ ذہن دِوان، یُس یُس خۄدایہِ سُنٛد ٹوٹھ بنٛدٕ آسہِ، اللہ تعالیٰ چھُ کُنہِ نتہٕ کُنہِ ساتن تٔمۍ سٕنٛدِ خٲطرٕ زٔمیٖنچہِ یا زمانچہِ یا وقتٕچہِ رگہٕ شُکراوان۔ وقتٕچ رگہٕ۔ أڑۍ دَپان، یہِ ہسا چھُ خلافِ عقل۔ کیٛاہ؟ نہ، یہِ چھُنہٕ خلافِ عقل کینٛہہ۔ قرآن چھُ دَپان، افلا تعقلون، عقل چھَو نا؟ عقل کٔرِو استعمال۔ یُس مولوی صٲب یہِ تۄہہِ وَنہِ معراج چھُ خلافِ عقل، دٔپۍزیوس نہ۔ خلافِ عقل چھُنہٕ کینٛہہ۔ ما فوق العقل چھُ۔ خلافِ عقلس تہٕ ما فوق العقلس چھُ فرق۔ خلافِ عقل گوٚو اِریشنل۔ ما فوق العقل گوٚو سُپرا ریشنل، میٹا ریشنل۔ معراج چھُنہٕ خلافِ عقل۔ یہِ کیٛاہ چھُ؟ بہٕ دَپو کِتھ کٔنۍ۔ مثال، لۄکُٹ چھُ زۄوٕ اولس پران شُر، بیٛاکھ چھُ PhD کران ریسرچ۔ نرسری کِس بچس کتہِ چھِ پتہ PhD dissertation کیٛاہ گٔے؟ وۄنۍ وَنو أسۍ یہِ کیٛاہ گوٚو؟ یہِ زَن دَپہِ نرسٔری یُک شُر، ہے، بہٕ چھُس نہٕ یہِ PhD VhD ماننٕے، کیٛازِ مےٚ چھُنہٕ تَران فِکری۔ دَپوس، گوٚبرا، اگر نہٕ ژےٚ فِکرِ تَری، تیٚلہِ تہِ چھُنہٕ یہِ خلافِ عقل کینٛہہ، یہِ چھُ چانہِ عقلہِ ہیوٚر۔ ییٚلہِ عٲرِف تَتھ مقامَس واتہِ، کیٛاہ؟ عٲرِف تَتھ مقامَس واتہِ۔ تٔمِس تَرِ فِکرِ تہِ کیٛاہ گوٚو؟ تٔمِس تَرِ فِکرِ تہِ کیٛاہ گوٚو؟ بیٛاکھ مِثال دِمہو۔ نابالغ بَچہٕ آسہِ، أمِس چھَنہٕ پَیی بالغ گژھُن کیٛاہ گوٚو۔ نابالغ بَچہٕ زَن دَپہِ، مےٚ چھُنہٕ عقلہِ تَران بلوغیت فِکری، لہذا مانٕے نہٕ بہٕ۔ کیٛاہ؟ یہِ چھُ عقلہِ خلاف۔ نہ، نہ، گوٚبریا، عقلہِ خلاف چھُنہٕ۔ ییٚلہِ ژٕ بالغ گژھکھ، فی الحال چھُ چانہِ عقلہِ ہیوٚر۔ کیٛاہ؟ ییٚلہِ ژےٚ سُہ مقام خۄدا دی، ژےٚ تری پتہٕ فِکرِ، خلافِ عقل اوس نہٕ، میانے عقلہِ ہیوٚر اوس۔ کیٛاہ؟ میانے عقلہِ ہیوٚر اوس۔ نتہٕ چھُ پروردگارِ عالمین ییٚتھۍ کائناتس منٛز پننٮ۪ن ٹاٹھٮ۪ن بندن یہِ ہاوان۔ مثال، اگر از کانٛہہ دِلہِ گژھِ، تُہۍ ما گٔیوٕ تنگ؟ اگر از کانٛہہ دِلہِ گژھِ، جہازس منٛز لگٮ۪س گنٹہٕ یا 1.5 گنٹہٕ، بیٚیہِ کیٛاہ لگٮ۪س؟ اگر برونٛٹھ پیدل سفر یا گُرۍ سفر آسہِ ہا، کم از کم لگہِ ہَس رٮ۪تھ۔ 20 دۄہ، رٮ۪تھ لگہِ ہَس۔ مگر از کیٛاہ چھُ؟ تِم سٲنۍ پرٛٲنۍ جد پانٛژھ پیٖڑِ برونٛٹھ، تِمن اگر تمہِ ساتہٕ ونو، ہتو بابا، وقت واتہِ، انسان گژھِ دِلہِ تام گنٹس منٛز، یہِ کیٛاہ ونہِ؟ تہٕ گوٚمُت چھُکھا؟ مےٚ چھُکھا مخول کران؟ مگر خۄداین واتنٲو انسان سٕنٛز عقل وارٕ وارٕ تتھ منزلس۔ کیٛاہ؟ ییٚتہِ تھَنس عقلی ممکن بنوو۔ بہٕ دپہٕ بابس، تٔمِس بابس، دپُس، یہِ اوس نہٕ عقلہِ خلاف کینٛہہ، بلکہِ چانہِ عقلہِ ہیوٚر اوس۔ اگر ژٕ سٲنِس دورٕ کِس کنٹرولس منٛز واتکھ، تتہِ تھنس آسی ژےٚ ہُمہِ سُنٛد رٮ۪تھ، سُہ گوٚو از چون گنٹے۔ ہُمہِ سُنٛد رٮ۪تھ گوٚو۔ أتھۍ دپان علامہ اقبال، دپان، سبق ملا ہے معراجِ مصطفیٰ سے مجھے کہ عالمِ بشریت کی زد میں ہے گردوں۔ دپان، مےٚ دوٚپ معراجِ مصطفیٰ ہن، دوٚپُن، یہِ سٲرٕے یونیورس چھِ انسان سٕنٛدِ اکہِ وۄٹہِ ہٕنٛز۔ کیٛاہ؟ دوٚپُن، عشق کی ایک جست، جست گٔے وۄٹھ، جستن چھِ دپان وۄٹھ تُلُن۔ عشق کی ایک جست نے کر دیا قصہ تمام۔ اس زمین و آسمان کو بے قرار سمجھا تھا میں۔ مےٚ اوس باسان، یہِ اتھ چھُنہٕ ٲکھٕے، عشقٕنہِ اکہِ وۄٹہِ۔ کیٛاہ؟ مولانا روم رحمت اللہ علیہ فرماوان توے، دپان، جسمِ خاک از عشق بر افلاک شد، کوہ در رقص آمد و چالاک شد۔ دپان، خاکُک جسم کیٛاہ؟ یہِ کھول عشقٕنہِ اکہِ وۄٹہِ آسمان۔ ییٚلہِ عشقٕنۍ زٕژ پیٚیہِ کوہہِ طورس، بال ٲسِتھ لوگُن رقص کرُن۔ طور مست و خر موسیٰ صعقا۔ یہِ چھُ روٗمی دپان۔ کتھ چھےٚ تران فِکرِ؟ گویا فِکرِ توٚر۔ مےٚ چھُ امہِ برونٛٹھ کٔرمٕژ عزیزو، بُڑن بُزرگن ہٮ۪م 2 مِنٹن رۄخصت۔ جوانن سۭتۍ کر 2 مِنٹن کتھ، پٔرمٕتٮ۪ن لیکھمٕتٮ۪ن۔ مےٚ چھُ امہِ برونٛٹھ تہِ معراجس مُتعلق کوٚرمُت واقعہ بیان، تھیوری آف ریلیٹیوٹی آینسٹاین سٕنٛز، بیٚیہِ کانسیپٹ آف ٹایم ڈایلیشن۔ تہِ کیٛاہ گوٚو؟ مگر مےٚ آیہِ نہٕ وضاحت تتہِ تھس کرنہٕ کینٛہہ۔ یعنی أکۍ سٕنٛدۍ کرور ؤری ہیٚکن بیٚیہِ سُنٛد اَکوے سیکنڈ ٲسِتھ۔ سبحان اللہ۔ آینسٹاینن کوٚر تھیوری آف ریلیٹیوٹی سۭتۍ ثٲبت۔ کِتھ کٲٹھۍ کوٚرُن ثٲبت؟ بہٕ دِمہٕ بیٚیہِ سۄے مثال۔ تٔمۍ دوٚپ، اگرے ٹرین چھِ پکان یا گٲڑۍ چھِ پکان، وۄنۍ ترِ مُڑن تہِ فِکرِ۔ خبر تُہۍ وٕچھِو آز، بہٕ لگا ماسٹر، مےٚ تَگیا أکِس مُڑٕ گرٛیٖستِس تہِ ریلیٹیوٹی فِکرِ تارٕنۍ کِنہٕ نہ؟ سبحان اللہ۔ سبحان اللہ۔ جزاک اللہ۔ ییٚتہِ چھُ یارن ملال گوٚمُت، سمیر صٲب کیٛازِ یی یور؟ ہتو بہٕ کیٛاہ کھٮ۪مہٕ ہا تُہُنٛد، أسۍ کرو زیارت مویہِ پاکٕچ۔ أسۍ گژھو فیض یاب مویہِ پاک کہِ زیارت سۭتۍ۔ ہتہٕ با یارو، یِمن حسد آوُ، بہٕ چھُسو دُعا کران، اللہ تعالیٰ کٔرۍنو تۄہہِ تہِ رُت تہٕ رحم۔ مےٚ نَے چھَنہٕ یِمن دعوتن ہٕنٛز تہِ ضروٗرت۔ بہٕ حض دَپَے یورَے خاکسار صٲب، دُعا نہ حض پرٛژھی مےٚ۔ مےٚ نہ حض چھَنہٕ واز پَرنٕچ ضروٗرت، بہٕ حض یِمہٕ بوٗٹَن منٛز، بہٕ کَرٕ زیارت۔ تُہۍ کٕمو غمو چھِو وٲلۍمٕتۍ؟ تۄہہِ ما چھُو پتہ دُنیا چھُ سٲنۍ تارس سُم یِوان بوزنہٕ؟ بہٕ کیٛاہ اوسُس ونان؟ تھیوری آف ریلیٹِوِٹی۔ کیٛاہ؟ دَپان اکھ نفر چھُ پکان، ترٛٲیِو ٹرین أتھی، اکھ نفر چھُ پکان کارِ منٛز، کار چھُ بڑٕ تیز پکان۔ کیٛاہ؟ أمِس نفرس چھِ کنہِ پھوٚل اتھس کٮ۪تھ۔ کٔمِس؟ أمۍ تُل، أمۍ ترٛوو دارِ کِنۍ کنہِ پھوٚل ٹھوٚپ کٔرِتھ پتھر۔ یُس کتھ منٛز چھُ پکان؟ کارِ منٛز۔ دپان ییٚلہِ یہِ اتھ پانے اتھ کنہِ پھٔلِس نظر دِیہِ، یہِ کنہِ پھوٚل واتہِ سیوٚدُے پتھ بۄن۔ سٹریٹ لاینہِ منٛز بۄن۔ مگر بیٛاکھ نفر یُس کارِ نیٚبٕرۍ کِنۍ وٕچھان آسہِ، کیٛاہ؟ أمِس باسہِ یہِ کنہِ پھوٚل پیوٚو دۄن۔ کیٛاہ؟ کیٛاہ گٲڑۍ چھِنا پکان؟ اتہِ پٮ۪ٹھ یی یہِ کنہِ پھوٚل وارٕ وارٕ بۄن۔ أمِس نیٚبرِمِس یی بوزنہٕ یہِ کیٛاہ؟ تجرُبہٕ کٔرۍزیو پانہٕ۔ نیٚبرِمِس یی یہِ بوزنہٕ یہِ پیوٚو، أنٛدرِمِس یی بوزنہٕ یہِ پیوٚو سیوٚد۔ گویا یُس قُربہٕ کِس مقامس پٮ۪ٹھ آسہِ، تٔمِس خٲطرٕ چھُ منزل سیوٚد۔ یُس دوٗرِرس پٮ۪ٹھ آسہِ، تس خٲطرٕ چھُ دوٗر واریاہ۔ کیٛاہ؟ سبحان اللہ۔ یہِ چھِ ریلیٹِوِٹی آینسٹاین سٕنٛز۔ بیٚیِس بایَن تہِ ترِ فِکرِ اِنشاءاللہ۔ أکِس باسہِ سفر دوٗر، کیٛازِ حٲج لُکھ چھِ آسان دوٗر۔ بیٚیِس باسہِ مصطفیٰ چھُ کنٹرول کِس تتھ مقامس پٮ۪ٹھ خۄدایَن اوٚنمُت۔ أمۍ سٕنٛدِ خٲطرٕ چھُ یہِ سفر سیوٚد۔ سبحان اللہ۔ عقلہِ چھُ باسان، ہے کپٲرۍ مسجد اقصیٰ، خانہ کعبہ، آسمان، جنت، یہِ چھُ کروڑ بدٮ۪ن لایٹ ییٲرسن ہُنٛد سفر۔ مگر مصطفیٰ ہس چھِ پتہ، یہِ ہُہٕنٛدِ خٲطرٕ دوٗر چھُ۔ بہٕ چھُس تتھ کنٹرولس پٮ۪ٹھ، ہُہٕنٛدۍ کروڑ ؤری چھُ میون اکھ سیکنڈ۔ نعرہ تکبیر! نعرہ رسالت! کیٛازِ؟ بوٗزِوا؟ قرآنِ مجیٖد دپان، اکہِ لٹہِ چھُ پکان اکھ پیغمبرا اکھ، یہِ چھُ پکان امہِ اکہِ گامہٕ کِنۍ۔ کپٲرۍ؟ گامہٕ کِنۍ۔ گامہٕ کِنۍ چھُ پکان۔ دپان غٲلباً مفسر دپان، یہِ اوس حضرت عزیر۔ تنگ ما گٔیِو؟ یہِ اوس؟ مٔنٛزۍ کٔرۍزیو نہٕ حرکت کرنہٕ، چھُ أمۍ سُنٛد حرج گژھان۔ حضرت عزیر اوس پکان اکہِ گامہٕ کِنۍ۔ سورہ بقرہ، قرآنِ مجیٖد دپان، أمِس پیغمبرس ووت دِلس منٛز خیال، دوٚپُن، خۄدا صٲب کِتھ کٲٹھۍ کرِ پتہٕ یہِ بستی زِندٕ؟ اہن، وقت تہِ چھا کانٛہہ چیٖزا؟ وقت تہِ چھا؟ ہتہٕ بوٚد ؤری گوٚو یِمن گُزریمتِس، شک چھُس نہٕ۔ یہِ چھُ یژھان، شنیدہ کی بود مانند دیدہ۔ یہِ بوٗز تمہِ کھۄتہٕ تہِ پوٚٹ گوٚو وُچھُن۔ کیٛاہ؟ یہِ چھُ یژھان تجرُبہٕ کرُن۔ اوے تھٲیزیو یاد، مذہب چھُنہٕ پرنہٕ یِوان کینٛہہ، مذہب چھُنہٕ واز خٲنی منٛز بوزنہٕ یِوان کینٛہہ، مذہبُک گژھِ تجرُبہٕ گژھُن۔ ییٚمِس مذہبُک تجرُبہٕ گژھِ، تٔتھۍ چھُ روحٲنیت دَپان۔ I have said times and again, religion is neither to be analyzed, nor synthesized, nor conceptualized, it is to be experienced. مذہبس کیٛاہ گژھِ گژھُن؟ ایکسپیرینس۔ ییٚمِس تجرُبہٕ گوٚو، عین الیقین، اگر بم تہِ پھٹن، سُہ ڈلہِ نہٕ کینٛہہ۔ کیٛازِ تٔمِس کیٛاہ چھُ؟ تٔمۍ چھُ مزٕ وُچھمُت۔ اکھ گوٚو ترٛیشہِ گِلاس دوٗرے وُچھُن، شیٖشوٗ ترٛیشہِ گِلاس۔ دوٗرے وُچھُن۔ أمِس چھا پَے یہِ چھا کھنٛڈٕ وٲنۍ کِنہٕ نُنہٕ وٲنۍ؟ مگر بیٚیہِ وُچھ مزٕ۔ مزٕ وٲلِس توٚر فِکرِ یہِ کیٛاہ چھُ۔ ییٚتہِ چھِنہ سِرہامہِ کٮ۪ن کھِرَن کٮ۪ن ژوٗنٛٹھۍ باغ۔ وَلہٕ، عبدالغنی، ژےٚ چھِنہ ژوٗنٛٹھۍ باغ؟ برونٛٹھ ٲسۍ آسان اَمبٕرۍ ژوٗنٛٹھۍ، ڈیلِشس۔ امریکن ترٛیو نہٕ چوٚموٗرا، یِم مۄکلے وۄنۍ سٲری، وۄنۍ آیہِ گالا والا۔ اگر مدرٲسِس ژٕ وَنہِ ہٮ۪کھ، کٔمِس؟ دَپٮ۪س، بہٕ وَنَے ژےٚ اَمرِس ژوٗنٛٹھِس بیٚیہِ ڈیٚلِشَس ژوٗنٛٹھِس کیٛاہ چھِ فرق؟ وَنہِ ہٮ۪س، تَگہِ وَنُن؟ تٔمِس تَگیا بوزُن؟ کیٛازِ؟ تٔمۍ چھُنہٕ تجرُبہٕ کوٚرمُت کینٛہہ۔ مگر کٲشرِس تَرِ فِکرِ، کیٛازِ أمۍ چھُ کھیوٚمُت، أمۍ چھُ ذایقہ۔ اَوَے گژھن اہلِ ذوق آسٕنۍ۔ اہلِ ذوق چھُ ذایقہ منٛز درٛامُت۔ ییٚمِس ذوق آسہِ، تجرُبہٕ آسہِ، تَس چھِ پتہ مذہب کیٛاہ گوٚو۔ اَوَے چھُ روٗمی دَپان أکِس جایہِ، دَپان، صد کتاب و صد ورق در نار کن، روی دل را جانب دلدار کن۔ اَوَے دوٚپمُت خاکسار صٲب، اَوَے دوٚپمُت صمد میٖرُن أکِس جایہِ۔ دوٚپُن، پڑھ پڑھ کے گیا، لکھ لکھ کے گیا، جس پڑھنے سے وہ پڑھنا ہے۔ پتہٕ دوٚپُن، گٲڑۍ خرچٲوتو۔ کیٛاہ؟ گٲڑۍ تور واتیا؟ ورمُل چھا ہموار؟ جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے، وہ پڑھنا ہے وہ۔ تہٕ یہِ ہنے أمۍ دوٚپ، دوٚپُن، بہٕ وٕچھِ ہا خۄداے کِتھ کٲٹھۍ کَرِ کَتھ۔ أتھۍ مٔشتی قرآنِ مجیٖد دَپان، یا أمِس یہِ خیال ووٚتھ، بس تیُتھُے۔ فأماته الله مائة عام، دَپان خۄدایَن دیُت أمِس پیغمبرس 100 ؤرِیَس موت۔ یہِ چھُنہٕ حدیث کینٛہہ، دٔپِو ضعیف چھُ۔ یہِ کیٛاہ چھُ؟ خۄدایَن دیُت أمِس پیغمبرس ہتس، أکِس صدی۔ مان ژٕ، یہِ چھُ عصر تہٕ یہِ چھُ دہر۔ أکِس صدی دیُتنس۔ ثم بعثه، پتہٕ کوٚرُن زِندٕ۔ قال كم لبثت، اتی پرٛژھُس خۄدایَن، ہے میانہِ بندا، مےٚ ونکھ نا کۭتِس کالس اوسُکھ زِندٕ؟ بہٕ چھُسو ریلیٹِوٹی ونان تۄہہِ۔ کۭتِس کالس اوسُکھ زِندٕ؟ قال لبثت يوما أو بعض يوم۔ أمۍ پیغمبرن دوٚپ واپس، دوٚپُس، خۄدایا، مےٚ چھُ باسان بہٕ روٗدُس شۄنٛگِتھ یا أکِس دۄہس یا دۄہ کِس حصس۔ کیٛاہ؟ یہِ کۭتِس کالس اوس؟ أمۍ کیٛاہ ووٚن؟ خۄدایَن دوٚپُس، فانظر إلى طعامك وشرابك لم يتسنه۔ اے پیغمبرا، نظر ترٛاو۔ نظر ترٛاو پننِس کھٮ۪نس تہٕ چٮ۪نس۔ یہِ چھُنہٕ وُنہِ خراب گوٚمُت۔ اور مےٚ چھِ کتھ وَنٕنۍ۔ کھیوٚن چیوٚن چھُنہٕ وُنہِ۔ گویا تیُتُے وقت چھُ گوٚمُت کہِ کھیوٚن چیوٚن تہِ چھُنہٕ پھیوٗرمُت وُنہِ۔ گویا أہنٛدِ آیہِ چھُ کم وقت گوٚمُت۔ اَکہِ آیہِ چھُ۔ کیٛازِ چھُ گوٚمُت کم وقت؟ کھٮ۪ن چٮ۪ن چھُ۔ وانظر إلى حمارك، وۄنۍ ترٛاو پننِس بور کھرس کُن نظر۔ یپٲرۍ کتھ کُن ترٛاو نظر؟ اتھ کیٛاہ چھُ؟ بیٚیہِ کتھ کُن ترٛاو نظر؟ بور کھرس چھِ أڈجہِ تہِ گجمٕژ۔ کیٛاہ؟ لنجعله آية للناس۔ یہِ بنووُن لُکن خٲطرٕ نِشان۔ اکہِ آیہِ چھُنہٕ گنٹہٕ تہِ گوٚمُت۔ کیٛازِ کھٮ۪ن چٮ۪ن چھُ سٲلِم۔ بیٚیہِ آیہِ چھِ کھرس تہِ أڈجہِ گجمٕژ۔ چھُ 100 ؤری گوٚمُت۔ دوٚپُس خۄدایَن، دُنیاہَس یہِ 100 ؤری باسیو۔ کیٛاہ؟ چانہِ خٲطرٕ اوس دُہُک اکھ حصہٕ۔ چانہِ خٲطرٕ اوس دُہُک اکھ حصہٕ۔ پتھ برونٛٹھ۔ اَمیُک مطلب گوٚو، ہورٕ چھُ زیٹھِ آیہِ زمانہٕ پکان۔ حٲجرُک۔ زیٹھِ آیہِ، یورٕ چھُ 15 مِنٹن سیوٚدرُک۔ 15 مِنٹن ہُنٛد کھٮ۪ن چٮ۪ن، 100 ؤرِیُک کھرس أڈجہِ تہِ گجمٕژ۔ یِہوٚے گٔے ریلیٹِوٹی، یِہوٚے گوٚو زمانٕچ نسبت۔ معراجس منٛز دِژ خۄدایَن نبیَس زمانٕچ یِہوٚے نسبت۔ دوٚپنَس، ہورٕ گژھن ساسہٕ بَز ؤری۔ کیٛاہ؟ یورٕ آسہِ ہانکلہِ گوٗر گژھان۔ یورٕ آسہِ پکھ برونٛٹھ۔ قرآنِ مجیٖد دپان، اکہِ لٹہِ دوٚپ حضرت سلیمان پیغمبر۔ حضرت سلیمان پیغمبر۔ وۄنۍ ما گوٚو ژیر؟ حضرت سلیمان پیغمبرن ووٚن، دوٚپُن، ملکہ سبا چھِ بلقیس۔ کۄس؟ سبا چھُ یمن کِنۍ۔ سلیمان چھُ پانہٕ فلسطینس منٛز دارالحکومت، ییٚتہِ مسجد اقصیٰ۔ گوٚو رٮ۪تُک سفر، پیدل رٮ۪تُک لگ بگ سفر، یا 20 دۄہن ہُنٛد سفر۔ سبا پٮ۪ٹھٕ سلیمان چھُ دپان پننٮ۪ن کارندن، دپان چھُ بلقیس تہِ واتہِ، سۄ تہِ بنہِ مُسلمان، مگر بلقیس ہٕنٛدِ یِنہٕ برونٛٹھٕے گوٚژھ مُلکہِ سبا پٮ۪ٹھ تٔمۍ سُنٛد تختہٕ مےٚ نِش واتُن۔ تختہٕ گوٚو سیٖٹ آف پاور۔ تٔمِس گوٚژھ فِکرِ ترُن، چون طاقت تہِ چھُ میانٮ۪ن پاین تل۔ أمِس یِنہٕ برونٛٹھٕے گوٚژھ أمۍ سُنٛد کیٛاہ واتُن؟ تختہٕ۔ قرآنِ مجیٖد دپان، سلیمان پیغمبرن دوٚپ پننٮ۪ن حوٲرین، دپان چھُکھ، ہو، کُس واتنایہِ بلقیسہِ ہُنٛد تختہٕ؟ امہِ برونٛہٕے کہِ بلقیس یِیہِ۔ قرآنِ مجیٖد دپان، قال عفريت من الجن أنا آتيك به قبل أن تقوم من مقامك۔ دپان، جِنو منٛز ووٚتھ اکھ جِنا۔ أمۍ دوٚپُس، اے سلیمان، بہٕ واتناو بلقیس ہُنٛد تختہٕ تِتسٕے کالس، یوٗت کال ژٕ پننہِ مجلسہِ منٛز تھوٚد، مجلس تہِ آسہِ برخاست، تہٕ بہٕ واتناو تختہٕ یور۔ وإني عليه قوي أمين، بہٕ چھُس قوت وول تہٕ امانت دار۔ دپان، اتہِ تھس اوس خۄدایہِ سُنٛد ولی بِہِتھ۔ کیٛاہ؟ کیٛاہ؟ واللہ ونہو کتھ۔ اتہِ تھس اوس۔ مُفسر دپان، أمِس چھُ آصف بن برخیا ناو۔ أمِس گوٚو نہٕ غٲرتس برداشت۔ دوٚپنس، تیوٗت وقت دِوا، پیغمبر چھُ دپان تختہٕ أنِو، تیوٗت وقت دِوا، مجلس گژھِ ہا گنٹس 2 گنٹن، تیوٗت وقت دِوا۔ تیٚلہِ کیٛاہ؟ دوٚپنس، قال الذي عنده علم من الكتاب۔ دپان، پتہٕ اوس سُہ شخص ییٚمِس کتابہِ منٛز کینٛہہ علم اوس۔ کیٛاہ؟ من الكتاب۔ کتابہِ منٛز۔ دوٚپنس، أنا آتيك به قبل أن يرتد إليك طرفك۔ دوٚپُس، سلیمان پیغمبرا، بہٕ چھُس چون اُمتی، کتابہِ منٛز چھُم کینٛہہ علم، بہٕ واتناو بلقیس ہُنٛد تختہٕ امہِ برونٛہہ، ژےٚ آسی وُنہِ أچھن ٹِٹوار۔ یہِ چھُ قرآن۔ ژےٚ آسی وُنہِ أچھن۔ گویا مُلکہِ سبا پٮ۪ٹھ زمان چہِ رگہٕ شُکرایہِ خۄداے۔ مسافت چہِ رگہٕ۔ أمِس نِش کر واتہِ؟ یہِ چھُ دپان قرآنِ مجیٖد۔ ہو، ہو، قرآنِ مجیٖد دپان، أمِس چھُ کتابہِ ہُنٛد منٛز، کتابہِ منٛز علم۔ ییٚلہِ علی مرتضیٰ ہس، میٲنِس آغس، میٲنِس پیٖرس، امیر المومنینس علی مرتضیٰ ہس دیگر وقت قضا گوٚو۔ کیٛاہ؟ أمِس چھُ کتابہِ منٛز علم۔ یہِ واتنایہِ۔ نعرۂ حیدری! نعرۂ حیدری! یہِ واتنایہِ أچھ ٹِٹوارس۔ أمِس چھُ کتابہِ ہُنٛد کینٛہہ علم۔ نبی دپان، انا مدینۃ العلم۔ علمُک شہرٕے چھُس بہٕ۔ وعلی، علی مرتضیٰ چھُ امیُک دروازٕ۔ حیدری۔ علی مرتضیٰ چھُ امیُک دروازٕ۔ دپان، ییٚلہِ علی مرتضیٰ ہس گوٚو نا پیش دیگر قضا، نبی پاکس چھُ کۄچھِ منٛز سر۔ علی مرتضیٰ ہن ہیوٚک نہٕ ؤنتھٕے، سرِ مبارک تُلیو۔ دپان، علی مرتضیٰ ہس ووٚتھ چشمانِ مبارک اوٚش۔ دپان، اکھ اوٚش قطرٕ پیوٚو رسوٗلِ خۄدایس رویس۔ رسوٗلِ خۄداین کھُلایہِ چشمہٕ، دوٚپنس، لم تبکی یا علی؟ علی، ودان کیازِ چھُکھ؟ دوٚپنس، مےٚ نہ حض چھَنہٕ زانٛہہ یا رسول اللہ نٮ۪ماز گٔمٕژ۔ از حض گٔیم نٮ۪ماز قضا۔ دوٚپنس، غم کیٛاہ چھُ؟ رسوٗلِ خۄداین کوٚر شامہٕ کِس آفتابس اشارٕ۔ کیٛاہ؟ گوٚو علما من الکتاب، ییٚمِس کِتابہِ ہُنٛد سورُے علمٕے آسہِ۔ تٔمۍ کوٚر کیٛاہ؟ آفتاب آو۔ شیخ عبدالقادر جیلانی دپان، ورددت له الشمس، أمِس نبی سٕنٛدِ خٲطرٕ برائے رضائے علی مرتضیٰ آفتاب پھیوٗر واپس۔ مرتضیٰ کیٛازِ أمِس دپان؟ مرتضیٰ گوٚو ییٚمۍ سُنٛد رضا خۄدایَس پسنٛد چھُ۔ أمۍ سُنٛد رضا چھُ خۄدایَس پسنٛد، اَوَے کوٚرُن آفتاب تہِ دِگر وقتس واپس۔ ہُہ گوٚو علما من الکتاب۔ وۄنۍ یُس یعلمہم الکتابٕے نہٕ آسہِ۔ خاکسار صٲبا، یُس وۄنۍ کتابٕے آسہِ، سُہ کیٛاہ کرِ؟ دپان تٔمۍ کٔر کٲم، سُہ کھوٚت کوہِ صفاہس پٮ۪ٹھ۔ کوہِ صفاہس۔ کیٛاہ؟ کوہِ صفاہس پٮ۪ٹھ۔ سُہ دپان ژھۄچر کِتھ کٔنۍ چھُ مسافرتن لگان؟ یہِ کھوٚت کوہِ صفاہس پٮ۪ٹھ۔ زوٗنہِ کوٚرُن اشارٕ۔ قرآن دپان، اقتربت الساعة وانشق القمر۔ دپان، زوٗنہِ گٔے زٕ حصہٕ، قیامت آیہِ نزدیٖک۔ ییٚتہِ نبی سُنٛد انگُشت، ہوٚتہِ گژھن زوٗنہِ زٕ پھلہٕ۔ کیٛاہ ہووُکھ؟ اشارٕ ہووُکھ۔ اشارٕ۔ گویا عصر تہِ نبیَس، خوفس منٛز۔ دہر تہِ نبیَس۔ خوفس منٛز۔ ہتو بس ٲخری کتھ ونہو۔ ییٚمِس زمانہٕ تہِ قوبوٗوَس منٛز آسہِ۔ کیٛاہ؟ زمانہٕ تہِ قوبوٗوَس منٛز آسہِ۔ ییٚمِس مکان تہِ قوبوٗوَس منٛز آسہِ۔ زمانہٕ گوٚو ٹایم۔ زمانہٕ گوٚو ٹایم۔ مکان گوٚو سپیس۔ کیٛاہ؟ کائناتس منٛز چھُنہٕ زمان و مکان ورٲے کِہیٖنۍ۔ یاد تھٲیزیو۔ اگر سوال آسہِ کٲنٛسہِ، مےٚ پرٛژھِو سوال۔ بے شک۔ کائناتس منٛز چھُنہٕ زمان و مکان کہِ مِلہِ مِشہِ ورٲے۔ کِہیٖنۍ۔ زمان تہٕ مکان سۭتۍ چھُ کائناتُک تصور بنان۔ کمہِ سۭتۍ؟ زمان و مکان سۭتۍ۔ کمہِ سۭتۍ؟ زمان تہٕ مکان۔ وٕچھِو تہِ کیٛاہ گوٚو۔ زمان گوٚو وقت۔ کیٛاہ؟ وقت۔ مکان گٔے جاے۔ یِم مکان نہٕ ژیرِم، مکان کانٛہہ تہِ جاے۔ کھِرم چھُ مکان۔ کیٛاہ؟ کھِرم چھُ مکان۔ مگر وقت چھُ سوادٕ زٕ۔ کیٛاہ؟ یہِ مجلس کٔژِ بجہِ؟ 1:45۔ کتہِ؟ پرٛٮ۪تھ کُنہِ چیٖزس ییٚلہِ زمان تہٕ مکان آسہِ، سُہ گژھِ پوٗرٕ۔ خاکسار صٲب کر زامُت؟ 1960 اَتہِ۔ مثال، 1960 زاو۔ کر زاو؟ زمان۔ کتہِ زاو؟ مکان۔ کانٛہہ چیٖز گژھِ نہٕ پوٗرٕ یوٚتامَتھ نہٕ زمان تہٕ نبیَس چھُ زمانَس پٮ۪ٹھ تہِ قوبوٗ۔ گویا ییٚمِس زمانَس پٮ۪ٹھ تہِ قوبوٗ آو، مکانَس پٮ۪ٹھ تہِ قوبوٗ آو، تٔمِس آو کائناتَس پٮ۪ٹھ قوبوٗ۔ اوے چھُ نبی پاکس دپان صاحب زمان، یا صاحب الزمان ویا من وجهك المنير۔ یہِ چھُ صاحب الزمان۔ یُتھُے امام مہدی کرِ نا ظہوٗر، تٔمِس تہِ ونن صاحب۔ کیازِ قیامت یی نہٕ توٚتامَتھ یوٚتام نہٕ امام مہدی۔ نعرۂ ایمان۔ گویا قیامت تہِ چھُ رُکِتھ نبی سٕنٛدِ اولاد خٲطرٕ۔ بے شک، بے شک۔ نبی سٕنٛدِس اولاد سٕنٛدِ خٲطرٕ۔ ییٚمِس زمانس پٮ۪ٹھ اختیار آسہِ، مکانس پٮ۪ٹھ اختیار آسہِ، تٔمِس چھُ ابو الوقت دپان، زمانُک بب دپان، معراجن دیُت ثٲبت کٔرِتھ نبی چھُ زمانُک تہِ بب تہٕ مکانُک تہِ بب۔ بے شک۔ زمان تہٕ مکانٕے چھِ کائنات۔ کیٛاہ؟ مگر ٲخری نیران نیران وۄنۍ کتھ۔ مگر نبی گوٚو نہٕ صرف عصرس تہٕ دہرس پٮ۪ٹھٕے یوت قوبوٗوس۔ نہ، نہ، دپان وقتس چھُ بیٛاکھ جہت۔ تتھ چھِ دپان وقتِ سرمد۔ وقتِ سرمد۔ کیٛاہ؟ وقتِ سرمد۔ یتھ شیخ عبدالقادر جیلانی ین ووٚن، دوٚپُن، نبی صٲب چھُ نور القدیم سرمدی۔ نبی چھُ سرمدی نوٗر، سرمدی نوٗرُک پرتو۔ مےٚ دوٚپ، اکھ گوٚو زمانہِ عصر، بیٛاکھ گوٚو زمانہِ دہر، بیٛاکھ گوٚو زمانہِ سرمد۔ زمانہِ سرمد کیٛاہ گوٚو؟ سورہ قصصس منٛز خۄدا دپان چھُس، قل ارأيتم إن جعل الله عليكم الليل سرمدا إلى يوم القيامة من إله غير الله يأتيكم بضياء۔ یا رسول اللہ، یِمن ؤنِو، یِمن اُمتین، اگر خۄدا تعالیٰ اَکے راتھ بنایہِ ہا سرمدی، کیٛاہ؟ نہ آسٮ۪س بُتھے کینٛہہ، قیامت کِس صُبحس تام۔ خۄدایس ورٲے کُس اوس پتہٕ یُس گاش انہِ ہے؟ سرمد گوٚو سۄ کنٹینیوٹی وقتٕچ، یتھ نہٕ نہ ابتدا آسہِ۔ نبی یتھ جلوس کُن گوٚو۔ اگر یہِ وٕچھِ ہے زمانس منٛز، کیٛاہ؟ اگر یہِ وٕچھِ ہے زمانس منٛز۔ تیٚلہِ اوس راتھ از تہٕ، مگر ییٚتہِ سُہ جلوٕ اوس، سُہ ویتہِ نہٕ راتھ تہٕ از کٮ۪ن حدن منٛز کینٛہہ۔ کینٛہہ، بے شک۔ تٔمِس نہ چھُ کٲلۍ کٮ۪تھ، نہ چھُس از، نہ چھُس پگاہ۔ گویا زمان چھِ حد۔ یوٚت تھنس نبیَس جلوٕ وٕچھنہِ چھُ گژھُن، یہِ گژھِ زمانہٕ نٮ۪بر آسُن۔ نٮ۪بر آسُن۔ بے شک۔ کیٛاہ؟ زمانہٕ نٮ۪بر۔ تَوَے دَپان روٗمی، لا مکانے کہ اندر آن نورِ خداست، ماضی و مستقبل و حال از کجاست۔ خبر تران چھُوا فِکرِ؟ بے شک، بے شک۔ دَپان سُہ لا مکان، ییٚتہِ نوٗرِ خدا چھُ، نہ چھُ تَتہِ ماضی، نہ چھُ حال، نہ چھُ مستقبل۔ ہا؟ گویا نبیَس چھُ نیرُن کَمہِ نٮ۪بر؟ زمان نٮ۪بر۔ گویا وقت نٮ۪بر۔ عصر تہِ گوٚو قوبوٗ۔ دہر تہِ گوٚو قوبوٗ۔ سرمد تہِ گوٚو قوبوٗ۔ ییٚتہِ نہٕ نہ اَندٕے چھُ، نہ گۄڈَے چھُ، نہ پَتَے چھُ۔ نبیَس چھُ جایو نٮ۪بر تہِ نیرُن۔ کیٛازِ ییٚتہِ سُہ جلوٕ بیٚکہِ، تَتھ گژھِ نہٕ دٔچھُن تہٕ کھووُر آسُن۔ بے شک۔ کیٛازِ خۄدایَس نہ چھُ دٔچھِنۍ حد، نہ چھَس پٔتِم حد۔ نہ چھَس برٛونٛہہ۔ لہذا گژھِ مکانہٕ نٮ۪بر نیرُن لامکان۔ لامکان۔ کیٛاہ؟ لامکان گوٚو یَس نہٕ کانٛہہ جایی آسہِ۔ گویا he has to see the beatific vision in timelessness and placelessness. أڑۍ دَپان، دوستانہِ خۄداے، دَپان، اَسہِ تہِ ییٚلہِ دَکا چھُنہ گژھان، کیٛاہ؟ یِم آسان دۄچھِ پٮ۪ٹھ، دَپان، مٔنٛزۍ چھُ دَکہٕ گرٛاے یِوان، اَپور چھُ تَران۔ کیٛاہ؟ دَپان، بہر جا رقصِ بسمل بود۔ خدا خود میرِ مجلس بود۔ اندر لامکان۔ محمد شب جایے کہ من۔ دَپان، خسرو یتھ لامکانس منٛز بہٕ خسرو اوسُس۔ کیٛاہ؟ شعرے چھُ پران، سٔنِو اَتھ، یتھ لامکانس منٛز۔ ییٚلہِ شعرُک دور کران ٲسۍ، شمع محفل ٲسۍ شٲعرس برونٛٹھ کنہِ تھاوان۔ دَپان، ساروی کھۄتہٕ حسیٖن اوس محمد عربی۔ خداین اوس شمع أمۍ سٕے برونٛٹھ کنہِ تھوٚومُت۔ تتہِ یتھ لامکانس منٛز از بہٕ خسرو اوسُس۔ ییٚتہِ گوٚو؟ از خسرو اوسُس۔ گویا پیوٚو نیرُن زمانو نٮ۪بر تہِ۔ مکانو نٮ۪بر تہِ۔ مکانو نٮ۪بر تہِ۔ مکانم لامکان باشد، نشانم بے نشان باشد، نہ تن باشد نہ جان باشد، کہ من از جانِ جانانم۔ ونو کُنہِ ساتہٕ شمس تبریز کیٛاہ ونان۔ بہر صورت، کُس سفر کوٚر نبیَن؟ عصرس تہِ کوٚر، سرمدس تہِ کوٚر، بیٚیہِ آو واپس، وُنہِ اوس ہٲنکہٕ گوٗر گژھان۔ وُنہِ اوس۔ گویا سرمدی وقت تہِ أمِس حٲصِل، دہری وقت تہِ أمِس حٲصِل، عصری وقت تہِ أمِس حٲصِل، ییٚمِس أمۍ سٕنٛدِ کُن خارٕ۔ کیٛاہ؟ ییٚمِس زیٖر گژھِ، سُہ تہِ نیران عصرٕ نٮ۪بر۔ کیٛاہ؟ نبی سٕنٛز چھَنہٕ کَتھَے۔ إلا الذين آمنوا وتواصوا بالحق۔ نتہٕ چھُکھ عصرٕ کِس خسارس منٛز بنٛد۔ ییٚلہِ أمِس پٮ۪ٹھ ایمان اَنکھ، عصرٕ کیو دٲیرو منٛز گژھکھ یَلہٕ۔ ژٕ تہِ وَنکھ خسرو سٕنٛدۍ پٲٹھۍ پتہٕ، کیٛاہ؟ شب جایے کہ من۔ ییٚتہِ بہٕ از راتھ کیُتھ اوسُس، اَدٕ بہٕ بوٗزنو پروردگارا۔ پروردگارا، یہِ مجلس کرُن دُنیا۔ پروردگارا، یہِ مجلس کرُن دُنیا۔ ٲخرس پٮ۪ٹھ چھم گُزٲرِش اکھ، پتھر بیٚہنہٕ برونٛہہ چھم گُزٲرِش اکھ۔ ییٚلہِ یہِ شبِ معراج واتنٲیِو عوامس تام، لوٗکن تام، خاصن تام پیغام۔ شبِ معراجس منٛز اوس نبی سٕنٛدِ خٲطرٕ معراج۔ کیٛاہ؟ مگر چانہِ تہٕ میانہِ خٲطرٕ کیٛاہ؟ کیٛاہ؟ چانہِ تہٕ میانہِ خٲطرٕ کیٛاہ؟ دَپان نبی پاکن وُچھ شبِ معراجس منٛز کینٛہہ منظر۔ کیٛاہ؟ کینٛہہ منظر۔ اگر أسۍ تِمن داڑ کرو، یہِ تتہِ ہووہس جزا، تتھ کرو داڑ۔ یہِ ژکہِ ہوہس، تمہِ نِش روزو پتھ۔ اگر أسۍ تہِ کرو، تیٚلہِ منوو معراج عالم۔ کیٛاہ ہووُکھ نبیَس؟ بخاری شریفُک حدیث چھُ، تیٚلے چھُ معراج وۄنۍ قبوٗل۔ بخاری شریفُک حدیث، دپان نبی پاکن دوٚپ، بہٕ اوٚنہس بے نمازن نِش۔ کٕمن نِش؟ بے نمازن ہُنٛد منظر ہووہن۔ بوٚڑ کنہِ پل اوٚنُکھ، بے نمازن چھِ امہِ سۭتۍ کلہٕ برٛکان۔ کر بوٗزِو، کیٛاہ؟ بے نمازن چھِ، یِمن چھُ کلہٕ گژھان بیٚیہِ ٹھیٖک، بیٚیہِ چھُ پلہٕ سۭتۍ کلہٕ برٛکان۔ دوٚپُکھ، یہِ چھُ بے نمازن سزا۔ اگر أسۍ از وعدٕ کرو، أسۍ پرو نماز، نمازِ گُزار بنو، یہِ گوٚو نا سون معراج؟ دپان نبی پاکن وٕچھ سوٗدٕرۍ۔ کٕم؟ یِم ظُلمہٕ سۭتۍ لُکن ہُنٛد مال کھٮ۪وان، ہڑپ کران۔ دپان نبی پاکن وٕچھ تِہنٛزن یڈن، تِم مکانن ہٕنٛدۍ پٲٹھۍ تِمن ورُن کھوٚتمُت۔ کٕمن؟ تتھ منٛز پاکھ، بیٚیہِ سرف نژان۔ سرف اوس سُے مال یُس غریٖبن، یتیٖمن۔ از تہِ دُنیا لُکن دپان نوکری لاگہو تہٕ پتہٕ چھِکھ نہٕ گاشی ہاوان رۄپین ہُنٛد۔ ہا؟ یِم لُکن ہُنٛد مال ظُلمہٕ سۭتۍ کھٮ۪وان، نبی پاکن دوٚپ تِمن آسن سرف تہٕ گویزان۔ بیٚیہِ نبی پاکن دوٚپ اکھ عذاب، دوٚپُن، مےٚ وُچھ شِشتٕر کیُل۔ کیٛاہ؟ ملک ژٹان أکِس نفرس شِشتٕر کِلہٕ سۭتۍ پرٛاژ، نِوان ژٹان ژٹان ژُر کھۄڈس تامتھ۔ پتہٕ ژٹان نستہِ پٮ۪ٹھ، نِوان ژٹان ژٹان بیٚیہِ ژُر کھۄڈس تامتھ۔ پتہٕ وُچھُم کن ژٹان، نِوان ژٹان ژٹان۔ مےٚ کوٚر جبریٖلس، دوٚپمَس، جبریٖلا، یِم کٕم؟ کیٛاہ؟ دوٚپُکھ، یِم حض گٔے تِم واز خوان، یِم حض گٔے تِم اَپُز وَنن وٲلۍ، یِم لُکن منٛز فتنہٕ تُلناونہٕ خٲطرٕ اَپُز وَنن۔ یِم تِژھ کتھ مشہوٗر کرن یۄس نہٕ۔ یہِ چھُنا تۄہہِ پٮ۪ٹھ تہِ لاگوٗ گژھان؟ وُچھوٕ کانٛہہ چیٖزا ژھُنوٕ شیر کٔرِتھ۔ مےٚ چھُنہٕ کُنہِ واقعس سۭتۍ غرض کینٛہہ۔ کینٛہہ تہِ ژھُنوٕ۔ ژےٚ سَنیٛاوکھا گۄڈٕنٮ۪تھ یہِ چھا پوٚز کِنہٕ اَپُز؟ ژٕ سَنیوکھا؟ کٲنٛسہِ ہِنٛدِ کورِ ہُنٛد، کٲنٛسہِ ہِنٛدِ بیٚنہِ ہُنٛد عزت چھُکھ ژھُنان اَکہِ شیرٕ سۭتۍ خراب کٔرِتھ۔ ژےٚ چھُے باسان یہِ چھُ ٹِپ اکھ کرُن، مگر روزِ قیامت ژَٹی شِشتٕر کِلہِ سۭتۍ پرٛاژٕ پروردگار۔ تِم قلم کار، گُلزار صٲبا، جرنلسٹو بوٗزِو، تِم صحافی، یِم اَپزِ خبرِ تشہیٖر دِیَن، لُکن منٛز اَپُز پھٲلاوَن، تِم قلم کار، تیٚلہِ کیٛاہ چھُو معراجس خراج عقیدت؟ اگر پوٚز خبر پھٲلٲیِو، اگر قلم کار پننہِ قلمہٕ سۭتۍ پوٚز عبارت لیکھِ، نبی پاکن فرمو، اَپزیارٮ۪ن آسن کِلیو سۭتۍ پرٛاژٕ ژٹان۔ گویا معراجُک خراج عقیدت چھُ قلم کارس گژھِ پنُن قلم پزرس پٮ۪ٹھ تھاوُن۔ واز خوانس گژھِ پنُن واز پزرس پٮ۪ٹھ آسُن۔ شٲعرس گژھِ پنٕنۍ شٲعری پزرس پٮ۪ٹھ آسُن۔ شٲعر دپان، أسۍ کرو کٲنٛسہِ تہِ پرو قصیٖدٕ، کٲنٛسہِ تہِ پرو قصیٖدٕ، نہ۔ مقصد شاعری گر آدم گری، شاعر ہم وارث پیغمبر۔ اگر شٲعرن ہُنٛد مقصد آدم تھُرٕنۍ آسن، تیٚلہِ چھِ شٲعر پیغمبرن ہٕنٛدۍ وٲرث آسان۔ لہذا معراجس کٔرِو قدر، معراج کِس تحفس کٔرِو قدر۔ بہٕ زن دِمہٕ کٲنٛسہِ پنُن شال، یہِ کیٛاہ ییٚمۍ دیُت مےٚ، ییٚمۍ عزیٖزن تھوٚو مےٚ شال۔ مےٚ روٚٹ، قدر چھس نا کرٕنۍ؟ بہٕ زن تُلہٕ، بہٕ زن لگاو أمِس واپس۔ یہِ کیٛاہ گٔے؟ نبی پاکن اوٚن معراج کہِ دۄہ تحفہٕ۔ ہتو، بہٕ چھُسو خبر کیٛاہ تۄہہِ ونو۔ نبی پاکن أنۍ نٮ۪ماز۔ اگر رٔٹ، نبی سٕنٛدِس تحفس کوٚروٕ قدر۔ اگر دوٚپ، "مےٚ کیٛاہ نٮ۪مازِ کرُن، ہُہ کیٛاہ، یہِ کیٛاہ،" تیٚلہِ چھُو پتہٕے تۄہہِ کیٛاہ کوٚروٕ۔ نبیَن دِژایاوٕ تحفہٕ۔ نعوذ باللہ، نعوذ باللہ، تۄہہِ لگووٕ حض واپس۔ لہذا معراج، 100 معراج مناوٕنۍ، 100 معراج مناوٕنۍ۔ فرصت آسِوٕ یِوان، فرصت ٲسۍزیو کڑان، نمازِ سجدٕ ٲسۍزیو دِوان۔ یہِ گٔے معراج ساروی کھۄتہٕ بٔڑ قدر۔ اللہ تعالیٰ بنٲوۍنو قدرِ والٮ۪ن۔ پروردگارا، یہِ جماعت کرُن آباد۔ پروردگارا، ییٚتِکۍ منتظم کرُکھ آباد۔ پروردگارا، یِم دٲعی اَسہِ ییٚتِکۍ ٲسۍ، تِم کرُکھ آباد۔ پروردگارا، یہِ جماعت کرُن آباد۔ پروردگارا، امام صٲب کرُن آباد۔ پروردگارا، أہنٛدۍ مقتدی کرُکھ آباد۔ ییٚمۍ یہِ مویہِ مقدس یور اوٚنمُت، پتہٕ لُکن چھن عرضت تھٲومٕژ، پروردگارا، تٔمۍ سٕنٛز قبر کر پُر نوٗر۔ یِمو از تام اَمِچ زیارت کٔرمٕژ، پروردگارا، تِہنٛزٕ چشمہٕ کر پُر نوٗر۔ یِم وٕنۍ وٕنۍ نمازِ پتہٕ زیارت کرن، از کٔرۍزیو ییٚمہِ نیتہٕ زیارت۔ دٔپۍزیوس، پروردگارا، أمۍ سٕنٛدِ مویُک یہِ مویہِ شریٖف ہووتھم۔ پروردگارا، ییٚمۍ سُنٛد یہِ موے چھُ، پروردگارا، در خوابٕے صحیح، مےٚ کر تٔمۍ سٕنٛز زیارت۔ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ز مہجوری برآمد جان عالم، ترحم یا نبی اللہ، ترحم۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ آخر رحمت للعالمین، ز مہجوراں چرا فارغ نشینی۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ تو ابر رحمت آں بہ کہ گاہے کنی بر حال لب خشک آں گیاہے۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ ورسل از برد یمانی، کہ رود توست صبح زندگانی۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ جٲمی صٲبن دوٚپمُت، دوٚپُن، بروں آور سر از بردِ یمانی۔ دوٚپُس، ٹاٹھہِ نبیا، بردِ یمن نٮ۪بر کرکھ نا سرِ مبارک۔ کہ رویے توست صبحِ زندگانی۔ چون روے چھُ میانہِ زندگی ہُنٛد صبح۔ میٲنۍ بٕڈببن، بڑٕ بٕڈببن حضرات یوسف صٲبِ مقام رحمتہ اللہ، تٔمۍ چھِ اتھ شعرس تضمین کٔرمٕژ۔ دوٚپنس، یا نبی، پردٕ تھوٚد تُلِو حض رویے جان، ودہائے عنبرِ بویے۔ اللہ صلی اللہ علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ کیٛاہ کرنہِ چھِو یور آمٕتۍ؟ کیٛاہ کرنہِ چھِو یور آمٕتۍ؟ دوٚپُس، أسۍ حض پرٛاران چھِ رحمت۔ با خدا چھُ یہِ بوزان۔ دوٚپُس، تُل کلام۔ غمزدہ دیوزدہ۔ سانہِ ذِمہٕ وارٕ یا رسول اللہ، سون اہم درود کمہِ وۄمید وٲلی سان پٔرِو۔ دپان فرمو جناب رسول خدایس، من صلى علي مرة صلى الله عليه عشر مرة۔ دپان یُس میون اُمتی مےٚ جنابس پٮ۪ٹھ اکہِ لٹہِ درود پرِ، میون خداے پرِ میٲنِس درود خانس پٮ۪ٹھ 10 پھِرِ درود۔ ون بڑِ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ درود چھُے سوزان پان جوان، درود چھُے شب روز۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ درودس چھُ رٲضی آسان محمد مصطفیٰ پیغمبر۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ ون یا رسول اللہ۔ وۄمید تھاو، وۄمید تھاو، ییٚتھَنَس سۄنہری جالہِ چھَنا؟ وۄمید تھاو، دیو پروردگار چھُ قٲدِر، چٲنۍ آواز واتہِ تور۔ پروردگارا، از گٔژھِن سانہِ مِس تہِ دستخط۔ پروردگارا، أسۍ چھِ وٕنکیٚس یتھ نوٗر خانس منٛز دعا کران۔ وٕنکیٚنس ؤتھتن سٲنۍ فایل۔ وٕنکیٚس ؤتھتن تُہنٛز مِثال۔ یِم نظرن تل چھِ۔ وٕنکیٚنس گٔژھتن بہٕ مۄہرِ خاص دستخط۔ پروردگارا، یہِ دعا کر قبول۔ بڑِ ون یا رسول اللہ۔ بڑِ ون یا رسول اللہ۔ لبیک یا رسول اللہ۔ لبیک۔ یا اللہ۔ دعا چھُ منٛگُن۔ منٛگِو ارحم الراحمینس۔ تُہۍ ما چھِو دُنیہکٮ۪ن حٲکمن وٕنکیٚس؟ تُہۍ ما چھِو بڑٮ۪ن مولوین منٛگان؟ سُہ ما چھُ ژارے کران؟ سُہ ما وُچھ وٕنکیٚنس یہِ چھُ أمیٖر تہٕ یہِ چھُ غریٖب؟ یُس اور آسہِ نا گرٛینہٕ وَن پٮ۪ٹھ تہِ ووٚتھمُت، ژھیٚنمٕژ ژادر لٲگِتھ، تس چھےٚ نا وٕنکیٚس تس پٮ۪ٹھ تہِ نظر؟ دپان چھُ حضرت سعدی، دپان شنیدم که در روز امید و بیم، بدا را به نیکان ببخشد کریم۔ دپان مےٚ چھُ بوٗزمُت، ییٚلہِ سارنٕے بیٖم آسہِ، ییٚلہِ پنہٕ پوپرِ ہِوۍ ترٛسان آسن سٲری۔ دپان، مےٚ چھُ بوٗزمُت، خۄدا کرِ تمہِ ساتن تہِ بدکارن نیکوکارن ہٕنٛدے پاسرس پٮ۪ٹھ۔ اہم آسہِ نا یتھ مجلسہِ منٛز کانٛہہ نیکوکار؟ آسہِ نا کانٛہہ دِل شِکستہٕ؟ آسہِ نا کانٛہہ دِل پھُٹمُت؟ پروردگارا، وٕنکیٚنس تُل تہٕ رحمتُک کلام۔ مےٚ چھُ باسان، یِم مجلس چھِ آسان واز خٲنی کھۄتہٕ زیادٕ منٛگہٕ منٛگ کرنٕچہِ مجلس۔ بے شک۔ پروردگارا، مہ وٕچھ سانٮ۪ن سیاہ روین کُن، مہ وٕچھ سانٮ۪ن کرٛیٚہنٮ۪ن نامَین۔ رۄبا، وٕچھ وٕنکیٚنس پننِس بٔڑِس رحمتس۔ کر نظر رحمت للعالمین۔ پروردگارا، تُل وٕنکیٚنس رحمتُک کلام۔ یا اللہ، حاضرو منٛز یس یہِ حاجت۔ یس یہِ مطلب تس کر از خزانۂ محمد رسول اللہ۔ ساروی کھۄتہٕ بوٚڑ حاجت کیٛاہ چھُ؟ ساروی کھۄتہٕ بوٚڑ حاجت کیٛاہ چھُ؟ خدایا کر عطا عاقبت ایمان۔ خدایا تھاو دۄشوٕنی عالمن منٛز خۄشگوار۔ بڑِ وَن یا اللہ۔ بڑِ وَن یا اللہ۔ بہٕ چھُس بیمار۔ مےٚ کر تہٕ شفا۔ تۄہہِ منٛز چھِ أڑۍ خۄجے، خۄجے۔ یِم خۄجہِ آسن نا، تِم ترٛٲوزیو ٹینٹھ بازارن منٛز، ییٚتہِ تھَنَس بوٗٹھ کٔڑمٕتۍ چھِو۔ أسۍ چھِنا سٲری بے شعوٗری؟ آگہٕ چھُنا وٕچھان؟ اَدٕ ژےٚ کٔمی ٹینٹھ؟ دَپان، خط ترا، خال ترا، مے زیبد، بر در اہل کرم، شور گدا مے زیبد۔ دَپان، خط تہٕ خال چھُے شوٗبان یا رسول اللہ۔ یہِ چھُے ژےٚ شوٗبان۔ کیٛاہ؟ مگر چانہِ ڈیڈِ تل چھُ بیچھوٕنٮ۪ن ہُنٛد شور۔ چانہِ ڈیڈِ تل چھُ بیچھوٕنٮ۪ن ہُنٛد۔ بڑِ وَن یا اللہ۔ بہٕ چھُس بیمار۔ مےٚ کر تہٕ شفا۔ یا اللہ۔ بہٕ چھُس ذلیل۔ مےٚ دِ تہٕ عزت۔ یا اللہ۔ بہٕ چھُس گمراہ۔ مےٚ کر تہٕ مغفرت۔ یا اللہ۔ بہٕ چھُس پتھر پیومُت۔ مےٚ کر تہٕ دستگیری۔ یا اللہ۔ بہٕ ترٛووسَے سارے۔ ژٕ مہ تہٕ ترٛاو تہٕ۔ پروردگارا۔ رۄبا، رۄبا، رۄبا۔ سفید موج چھِ أچھِ کھالان۔ رۄبا، جوان چھِ ودان، ودان، ودان۔ جوانو، بہٕ کرہو اکھ کٲم۔ گٔژھِو، خداے دیٖنو چشمن ہدایت۔ خدا دیٖنو چشمن ہدایت۔ یہِ تھٲیزیو یاد، یِم گٔے ہتھ معراج کرٕنۍ، ہتھ معراج مناوٕنۍ۔ ییٚلہِ نٮ۪بر نیرکھ نا، ییٚلہِ گاڑِ کھسکھ واپس، اگر میٲنۍ بیٚنہِ، میٲنۍ کوٗر لڑایہِ، ییٚمِس اِنسانس پنُن پھیوٚک توٚگ بچاوُن، ییٚمِس غٲر محرمس نِش پنُن پہلوٗ توٚگ بچاوُن، أزکِس دورس منٛز تٔمۍ سٕنٛدِ کھۄتہٕ بوٚڑ ولی کٲمِل چھُنہٕ کانٛہہ۔ بے شک، بے شک، ضروٗر۔ پیٖر دپان، پرٛانس کٔرِو پرہیز، مےٚ دیٖزیو معٲفی، مےٚ کیٛاہ کٔرِو پتہٕ؟ پرٛانس کٔرِو، رۄہنس کٔرِو تہٕ بڑٕ مازس کٔرِو پرہیز۔ نہ! جوانا، گژھ بد نگٲہی کر پرہیز۔ اللہ۔ حضور فرموو، النظر سهم من سهام ابلیس۔ نظر چھِ ابلیس سٕنٛدیو زہر بٔرۍتیو تیٖرو منٛز تیٖر۔ گژھ جوانا، پروردگار کٔرنَے دِلس حفاظت۔ پروردگارا، سرور انبیاء سُنٛد مویہِ پاک کوٚرُے۔ پروردگارا، جوانن ہٕنٛدٮ۪ن شرم گاہن رٲچھ، یِہنٛدٮ۪ن دِلن رٲچھ، یِہنٛزن نظرن رٲچھ، کورِ مالٮ۪ن پردٕ پوش۔ بیٚیہِ چھُ ٲخری اکھ گُزٲرِش، من المسجد الحرام، یہِ مسجد اقصیٰ چھُ وٕنکیٚنس صہیونی جارحیتس۔ ہتو برقعہٕ تامتھ دٔدۍ تتہِ چٮ۪ن سانٮ۪ن کورٮ۪ن۔ ہتو ماجٮ۪ن پیٚیہِ پتھرِ دگ۔ نبیَس دوٚپ احمد ندیم قاسمی چھُ شاعر۔ دوٚپنس، از تہِ چھُے مسجد اقصیٰ ژھانڈان یا رسول اللہ۔ فلسطین چھُے از تہِ ژھانڈان یا رسول اللہ۔ دوٚپنس، پھر ایک بار یثرب سے فلسطین میں آ، راستہ دیکھتی ہے مسجد اقصیٰ تیرا۔ پروردگارا، سُہ سون قبلۂ اول تھاوُن محفوظ۔ پروردگارا، مسلمان کرُکھ ارباجم کامیاب۔ ییٚتہِ ییٚتہِ چٲنِس حبیب سٕنٛز اُمت کمزور، تتہِ تتہِ کرُکھ قوت۔ رۄبا، ییٚتہِ چٲنِس حبیب سٕنٛدٮ۪ن اُمت چٮ۪ن کورٮ۪ن خطرٕ، سانٮ۪ن کورٮ۪ن سان کرُکھ پردٕ پوشی۔ رۄبا، تِمن یتیٖمن ہٕنٛدٮ۪ن چھۄکن کر مرحم۔ پروردگارا، اسلام چٮ۪ن سانٮ۪ن بیٚنٮ۪ن کر محافظت۔ بیٚیہِ چھُ اکھ دعا، یہِ چھُ ضروٗری تۄہہِ کرُن۔ سانہِ عملہٕ چھِ تمہِ آیہِ گٔمژٕ، خۄدایَن کوٚر آسمانس تہِ شِشتٕر وۄنۍ۔ مولانا روم دپان، ابر نہ آید از پی منع زکوٰۃ، والزنا افتد وبا اندر جہاد۔ دپان آسمانس چھُ ترام گژھان ییٚلہِ لُکھ چھِ زکوٰۃ دیُن بنٛد کران۔ بیٚیہِ چھِ کائناتس منٛز وبا پھٔہلان، ییٚلہِ زِناکٲری چھِ عام گژھان۔ توبہٕ کٔرِو، خۄدایس مٔنٛگِو، پروردگارا، متہٕ پاو تہٕ توٗل آسہِ سانٮ۪ن گۄنہن ہُنٛد۔ پروردگارا، کر وۄنۍ عطا بارانِ رحمت۔ سٲنۍ دٔدمٕتۍ چمن کرُکھ سٲراب۔ پروردگارا، کر عطا بارانِ رحمت۔ پروردگارا، کر وۄنۍ عطا بارانِ رحمت۔ اللهم اسقنا غيثا مغيثا۔ اللهم اسقنا غيثا مغيثا۔ پروردگارا، رحمت للعالمین بنیو سٲنۍ دٔدمٕتۍ باغ کرُکھ سٲراب۔ سانہِ ہۄچھمژٕ کۄلہٕ کرُکھ سٲراب۔ سٲنۍ ون تہٕ جنگل کرُکھ سٲراب۔ ملکِ کشمیر کرُن آباد۔ ملکِ کشمیر کرُن آباد۔ پروردگارا، یہِ دعا کر قبول۔ یا الہی۔ اللهم سلمنا۔ واجعل آخر كلامنا من الدنيا شهادة أن لا إله إلا الله۔ بس دِیِو اسلام کٮ۪ن ژورن نعرن جواب، یہِ گٔے شبِ معراجی سٲنۍ خوشی۔ نعرۂ تکبیر، نعرۂ رسالت، نعرۂ حیدری، اسلام، شبِ معراج النبی، شبِ معراج النبی، عیدِ معراج النبی، سرکار کی آمد، دلدار کی آمد، احمد۔ احمد کی آمد، محمد کی آمد، غوثی کی آمد، طٰہٰ کی آمد۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ بانگ چھِ آمٕژ پرنہٕ، سنت چھُ ییٚمِس ییٚمِس۔